تٔمِس ترٲومٕژ تھوٚپ پَتھر حظ پَتھر ترٲومٕژ تھوٚپ أمۍ سٕے یِم یِمو کٔدلو أمِس یِمو منٛز أکۍ ووٚن تٔمِس دوٚپمَس ژٕ کیٛازِ لَگٲوتھ مےٚ یہِ تھوٚپ مےٚ کَتیٛاہ لَگٲومٕے ژےٚ مےٚ ترٛٲو پَتھر بَس یِژٕے چھِ کَتھ حظ یِژٕے اَس پَتہٕ گوٚو نٔتیٖجہِ ووت یوٗتاہ زیوٗٹھ بَنو یِمو یہِ یِمو حظ کٔر کٲم آیہِ پَتہٕ گَرٕ گَرٕ وٲتِتھ پھٕٹروُکھ اَسہِ ٹیٖن ویٖن دیوار ویوار تَپٲرۍ چھِ اَسہِ وَتہِ وَتھ حظ یِمَن اَمہِ سایڈٕ تَمہِ سایڈٕ پھٕٹروُکھ سُہ أنٛدۍ ہٮ۪تھ دیوار سورُے اَکہِ اَکہِ پیٖنٛتۍ پیٖنٛتۍ گٔے مطلب یورٕ تہِ پَتہٕ آو میون مول تہِ بہٕ چھُس نہٕ مگر گَرِ اوس نہٕ تِژھ پھِرِ کینٛہہ پَتہٕ ییٚلہِ مےٚ ووٚن بیٚکہِ نَفرَن ہُہ تہِ تۄہہِ چھُو گَرِ رَڑٲے باوَس ٹِکان ٹِکان تہٕ اَتہِ بوٗز مےٚ تہِ یہِ واقعہ پَتہٕ یِتھ کٔنۍ گوٚو پَتہٕ حظ گٔے کٲم پَتہٕ حظ وَتہِ آے یِم سٲری بٲے بارٕنۍ بیٚیہِ مٲلۍ وۄنۍ پَتہٕ وَتہِ آے چوبَن تِژھ پھِرِ پَتہٕ گوٚو کیس حظ یہِ چھِ گٔمٕژ شامَس بٲگۍ یہِ ہیوٗ گۄڈنیُک بَس ژوٚٹ ہَسا اَتھ پَتہٕ گٔے أسۍ یِم کیس کَرنہِ اَسہِ دوٚپ یِم چھِ دود اَسہِ یی کَران أسۍ کَرو کیس أتۍ کَرِ پُلیٖس اَتھ اَمِچ کاروٲیی کٔر نہٕ حظ ٹھیٖک پُلیٖسَن دوٚپ تۄہہِ صُبحَس 8 بَجے کَرو أسۍ مَسلہٕ حال تُہۍ نیٖرِو بہٕ درٛاے نہٕ حظ أسۍ وٕچھ شانتی حظ اَصٕل پٲٹھۍ کھیوٚو اَسہِ بَتہٕ شَتھ اَصٕل پٲٹھۍ کھیوٚو اَسہِ بَتہٕ تہٕ وۄنۍ لٔگۍ یہِ شۄنٛگنہِ تہٕ یِمو ژوٚٹ پاوَر حظ أسۍ چھِ یہِ شۄنٛگ یہِ بوے تہِ شۄنٛگ بہٕ تہِ حظ شۄنٛگ بہٕ تہِ حظ شۄنٛگ اَسہِ چھُ دوٚیِم بوٚڑ مکان تَتھ ژوٚٹُکھ پاورٕے حظ تَتھ ژوٚٹُکھ پاوَر یوٗت لوٗم وول بۄن دوٚپُن ہے یہِ چھُ وَتہِ وَتہِ پَکان پاوَر یہِ سانہِ وَتہِ مٔنٛزۍ مےٚ دوٚپ یہِ چھُ گورمٮ۪نٛٹُک پول یَپٲرۍ دَرٕج کٔرمٕتۍ اَسہِ چھُنہٕ پانَے لوگمُت پاوَر کینٛہہ یہِ چھُ گورمٮ۪نٛٹَن دیُتمُت اَسہِ پاوَر أسۍ چھِ فیٖس بَران اَتھ أسۍ چھِنہٕ یِتھَے زالان کِہیٖنۍ پَتہٕ حظ کٔرٕو أمۍ کٲم یِمو ژوٚٹ پاوَر ژوٚٹُکھ نہٕ حظ پاوَر مول میون ووت بۄن وٕچھ مگر أسۍ چھِ أنٛدرٕ اَتہِ اوس نہ کرٛیکناو تہِ کیٛاہ گوٚو مےٚ دوٚپ بیٚیہِ کیٛاہ گوٚو ییٖتسٕے کالَس بہٕ ووتُس بۄن یہِ اوس مےٚ پومُت أتی گاڑِ اوٚن مےٚ أتی ہَمساے اکھ ٹِکان ٹِکان دوران دوران مےٚ دوٚپ مےٚ دیٖتو گٲڑۍ مےٚ مورُکھ مول پَتہٕ آے تِم پونٛسہٕ گژھِ وَنُن یور وٲتۍ یِمو دوٚپ دوٚپمَس یہِ مۄکلیومُت پَتہٕ کیٛاہ حظ کَرو أسۍ أمِس کَمہِ سۭتۍ ترٛووُ دَب مےٚ نہ حظ پَتہٕ ژےٚ اَنیو پاوَر کوٚرُکھ نہ حظ بنٛد یِمو ژوٚن اَسہِ گۄڈنٮ۪تھٕے پاوَر ژٔٹِتھ یِمو ژوٚٹ نہ حظ گۄڈنٮ۪تھٕے پاوَر ییٚلہِ یِمو پاوَر ژوٚٹ پَتہٕ یِم ٲسۍ پِتٕر أمۍ سٕے میٲنِس مٲلِس پِتٕر بٲے أمۍ سٕنٛدۍ شُرۍ وُرۍ اَنٛد ہٮ۪تھ حظ یِم آے اَنٛد ہٮ۪تھ ترٛےٚ بیتُر پِتٕر بٲے ترٛےٚ بیٚیہِ تِہُنٛد شُرۍ یہِ چھِ کانٛہہ قٕصَے وَتھ پَتھ نہٕ کِہیٖنۍ کانٛہہ وَتھ قٕصَے نہٕ یہِ چھِ یِمو ٲختی وَنان یِم حظ چھِ باپٕٹ وَتھ تَتھ گول گول باپٕٹ باقٕے چھِ اَتھ 10 فٕٹ یِمَن اَنٛد ہٮ۪تھ تَتہِ تانۍ یِمَن تَتھ چھِنہٕ تَتھ چھُ أسۍ وٕنکٮ۪نَس کِہیٖنۍ کانٛہہ قٕصَے یِمو حقیقَتَن تِم وَتہِ پٮ۪ٹھ ٲسۍ یِم پَروس وَنان سُہ گٔنٛڈ ٲسۍ سان اِنٛگلٲرنہٕ منٛز یِموٕے ترٛوو نِشان پانَے یِموٕے حظ تِموٕے یَپٲرۍ یَپٲرۍ چھُ بیٚکِس چیٖزَس سُہ اوس أمۍ سٕے بیٚکِس پِترَس ٲسۍ گَرِ پٮ۪ٹھ سُہ اوس أمِس ٲسۍ 2 دۄہ خاندرَس یِمو دوٚپ یہِ دوٚپُکھ خاندَر دِمو نہٕ تۄہہِ ٹوٹَل کَرنہٕ ژےٚ تہِ چھُ دوٚپمُت یہِ کَرُن یِمَن چھُ اوسمُت قتلٕے کَرُن یا ٲسۍ بٲے بارنٮ۪ن منٛز کَرنَس مول یِمَن سُہ چیٖٹھ ؤژھ یِمَن زیادٕ تٔمۍ سُنٛد لٔڑکہٕ تٔمۍ ووٚن میون لٔڑکہٕ ہَسا گژھِ اَتھ گَرَس منٛز گژھُن وجہ چھُ مےٚ تھی وَنان مےٚ تھی وَنان بہٕ چھُس مام أمِس لَڑٲے گژھِ صرف تھَکہِ پٮ۪ٹھ حظ باقٕے زٔمیٖن قٕسط چھَنہٕ اَمہِ ساتہٕ کِہیٖنۍ زٔمیٖن قٕسط چھی نہٕ یہِ چھُ وۄنۍ أتھۍ میٖڈیا وَنان مگر زٔمیٖن قٕسط چھِنہٕ کِہیٖنۍ أتھۍ تھَکہِ پٮ۪ٹھ گٔے لَڑٲے یہِ وٕچھ حظ مطلب تھَکہِ پٮ۪ٹھ کوٚرمو یوٗت قتل تہٕ آگے کیٛاہ کَرٕنۍ یہِ اَکھ قتل چھُ مےٚ اَمہِ برونٛہہ کوٚرمُت دِتو صرف اِنصاف بَس